نگاہِ عشق کی مستی میں وہی اول، وہی آخر، بِلکُل۔ وہی ظاہر، وہی باطن۔ رہبر تہِ چھُس۔ مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ تھوٚد درجہٕ دیُت شیخ نوٗر الدین ولی علمدارن رہبرس۔ کیٛازِ؟ رہبر گوٚو سُہ یُس ذبح زانہِ کرُن۔ پیٖر گوٚو سُہ یُس ذبح زانہِ کرُن۔ یہِ چھُ أمِس طٲلبس پتہٕ ذبح کران، پتہٕ کیٛاہ کرِ أمِس ذبح؟ یہِ پتہٕ چھُ أمِس یِتھے پٲٹھۍ یہِ میں میں کران ختم، بہٕ بہٕ۔ یہِ چھُ پتہٕ ونناوان تُم تُم۔ حمزہ صٲب، شیخ العالم شیخ نوٗر الدین ولی رحمتہ اللہ علیہ چھُ ونان، پیٖرٕے چھُم بب تہٕ پیٖرٕے چھُم موجی۔ پیٖرٕے چھُم دۄن أچھن گاش۔ گوٚو کہِ اتٮ۪تھ چھُ گۄڈٕنِچ کتھ بب۔ بِلکُل۔ دوٚیِم چھُ مول تہٕ موج۔ بِلکُل۔ وارث پاک رحمتہ اللہ علیہ تٔمۍ فرموو، دوٚپُن، یُس ہسا یہِ اُمت چھُ رسوٗلِ کریٖم صلی اللہ علیہ وسلم، یِمن ہسا چھُ وٲنٛس کم۔ یِمن ؤنِو سا سۄ کتھا، یۄس یِمن جلدی سمجھ ترِ۔ یۄس یِمن جلدی سمجھ یی۔ اگر ہسا یِم ہُمن قصباتن لارن، قصبات، عشقس منٛز چھِنہٕ قصبات۔ عشقس منٛز چھُنہٕ قصبات کِہیٖنۍ۔ اگر ہسا یِم قصباتن لاگوکھ، اگر ہسا یِم دٔلیٖل، کیٛاہ پتہ چھُ، آز چھُ اِنسان، صُبحس کیٛاہ دٔلیٖل آسہِ۔ بِلکُل۔ گۄڈٕنٮ۪تھ کرو أسۍ ابتدا پٮ۪ٹھ۔ ییٚمہِ ساتہٕ کُن تہٕ کنزن اوس اکھ غٲبی خزانہ اکھ، یہِ اوس پردن تل۔ أمِس گوٚو عشق، عشقِ ہو اللہ گوٚو أمِس پٲدٕ۔ اَمہِ پتہٕ تُل أمۍ اَتھ پننِس نوٗرس نوٗر رژھا اکھ تہٕ کوٚرُن تُہُن ییٚمہِ سایڈٕ۔ یہِ چھِ گۄڈٕنِچ کَتھ۔ روے نازنیٖن بَنان، پَتہٕ چھُ چشم بَنان، پَتہٕ چھُ باقٕے چیٖز بَنان۔ یُس ٹایم یہِ اَتھ منٛز چھُ کَڑان، یہِ بَچہِ، یِہوٚے چھُ جنت چھُ یِہوٚے۔ اچھا۔ أتھۍ چھِنہ وَنان جنت، یہِ چھُ أتھۍ جنت چھُ أتھۍ وَنان۔ یہِ چھُنہٕ کھٮ۪وان چٮ۪وان اَتہِ کِہیٖنۍ، أمِس چھُنہٕ کانٛہہ کٲم کانٛہہ چیٖز اَتہِ، تہٕ یہِ چھُ اَتھ، یہِ چھُ جنتَس منٛز۔ مگر پَتہٕ ییٚمہِ ساتہٕ یہِ یور زٔمیٖنَس پٮ۪ٹھ آو ترٛاونہٕ، مگر اَتہِ وۄنۍ چھُ عرض مےٚ یِتھ پٲٹھۍ، پَتہٕ ییٚمہِ ساتہٕ یہِ اَتھ منٛز آو وَننہٕ، "ونحن اقرب من حبل الورید"، ورید چھُ مونسَس کُن گژھان۔ ورید چھُ گژھان مونسَس کُن اِشارٕ۔ شرف المکان بالمکین، اَتھ چھِ زیر یِوان، یہِ چھُ مونسَس کُن گژھان۔ یہِ کیٛاہ دٔلیٖل چھِ؟ وٕچھ حظ، بہٕ وَنَے ژےٚ کَتھ۔ عشقَس منٛز نہ چھُ ادب، نہ چھُ بے ادبی۔ وارث پاک رحمتہ اللہ وَنان، اَتھ منٛز نہ چھُ ادب، نہ چھِ بے ادبی۔ ییٚمہِ سۭتۍ معشوق خۄش گژھِ۔ أمۍ یَوٕ اوس وَنان، تُہۍ ٲسِو اِنٹروِو کَران، تَتھ منٛز اوس عمران صٲب وَنان، آز سُہ چھُ کانٛہہ غزل اَکھ پَران یا لیکھان، سُہ تہِ بَنیو پیٖر۔ چھِ حظ؟ یہِ بَنیو گوٹہٕ پیٖر بَنیو۔ بہٕ وَنَے ژےٚ کَتھ۔ دَپان، ژور چیٖز چھِ اِنسانَس قرضہٕ، ہر کٲنٛسہِ۔ یِم قرضہٕ گژھِ نَکھٕ وَسُن۔ آب چھُ، آب گژھِ آبَس میلُن۔ آب میلہِ۔ ہوا گژھِ ہواہَس، میٚژ گژھِ میٚژِ۔ چھِ حظ ٹھیٖک؟ بِلکُل۔ نار گژھِ نارَس، أمِس ووت یہِ قرضہٕ نَکھٕ، یِم چھِ أمِس قرضہٕ۔ مےٚ کوٚر عرض، روحَس نہٕ کھیوٚن تہٕ چیوٚنُے، نہ گنٛڈُن نہ چھاونُے، سٮ۪ٹھاہ نفسَس چھُ بیزار۔ یہِ چھُ کٔمۍ تام شٲعرَن فرمومُت۔ وٕچھ حظ، بہٕ وَنَے ژےٚ، شیطان یُس چھُ، یہِ چھُ اَصٕل نفر، أمِس چھُ رَتہٕ پَتہٕ بَنُن گۄناہ۔ کیٛازِ؟ عاشقَس چھُ أمِس سۭتۍ کٲم، عاشقَس چھُ دوس۔ یہِ چھُ سَنتٕے۔ ییٚمہِ ساتہٕ گیٹَس پٮ۪ٹھ چھُ واتان اَندَر اَژنہٕ خٲطرٕ، یہِ چھُ تٔمۍ سٕے اَندَر ترٛاوان یُس پَزِ دِلہٕ نفر آسہِ۔ مطلب اَصٕل تہٕ غلط چھُ یِہوٚے دِوان کٔڑِتھ۔ تمیٖز چھُ یہِ دِوان کٔرِتھ عاشقَس۔ مجھ میں رہ کر مجھ سے پردہ اندھا قانون، ییٚمہِ مےٚ منٛز چھُ بِہِتھ، بہٕ کیٛازِ نہٕ وٕچھان؟ یہِ کیٛاہ اندھا قانون چھُ؟ أمِس چھِ یِم پردٕ ژَٹٕنۍ۔ ییٚلہِ یہِ پردٕ تُلہِ نا، پَتہٕ گژھِ ہما اوست۔ ییٚمہِ ساتہٕ یہِ رہبرَس نِش گوٚو، رہبر۔ اَتھ رہبرَس تہٕ آ، سُہ تُلٮ۪س حُکمہٕ شراکھ، سُہ کَرٮ۪س کھَش، یُس یہِ کثافت چھُ، سُہ کَرٮ۪س اَتھ کھَش۔ سُہ کَرٮ۪س اَتھ کنٹرول۔ سُہ اَکی نظرِ کَرٮ۪س۔ قصبات وصبات چھِنہٕ اَتہِ چَلان کینٛہہ۔ تَتھ گژھِ کثافت چھِ وَنان، یہِ نا پیٖرَس نِش گژھکھ، ہے ہر جاے گٔے، ہے یہِ کٔرِ تباہ، ہے ییٚتہِ کَرَکھ کامہِ دۄہ، ہے یہِ کیٛاہ وَنان؟ ارے، یہِ چھُس کثافت وَنان۔ اَنَیَتھ۔ انا الحق کٔر دۄیو، اَکھ کٔر نمروٗدَن، بیٚیہِ کٔر منصوٗرَن۔ اَہَن حظ۔ تیٚلہِ ما چھُ کُنی انا الحق؟ کُنہِ تہِ کٔر انا الحق۔ اَتھ چھُ اَنَیَتھ ٹھوٚر۔ دَپیٛامَس، مےٚ باتُ پَنُن آسُن، تٔمۍ ووٚن، پٲنۍ پانَس چھُ ٹھوٚر کھسُن۔ طٲلبَس چھِ 40 سِپارٕ، 30 چھَس قرآن پاک، 10 چھَس پَتہٕ پیٖر سٕنٛز سِپارٕ۔ پیٖرَس چھُ پیٖر وٕچھُن چھُ طٲلبَس منٛز۔ طٲلبَس چھُ قرآن پاک پَنُن پیٖر، پیٖرَس چھُ قرآن مجیٖد طٲلب۔ اگر پیٖر کَرون وٕچھون، سُہ چھُ أمۍ سٕنٛدِس طٲلبَس منٛز وٕچھُن۔ پیٖر چھُ وٕچھان پَنُن بُتھ پنٛنِس طٲلبَس منٛز۔ طٲلب چھُ وٕچھان، یہِ چھُ بَنان، یہِ چھُ کُن بَنان۔ بِلکُل۔ اگر ہلکٲرۍ ہوٗن دی کٲنٛسہِ تھپھ، سُہ چھُ تٔمِس ہو بہو ہوٗن بناوان۔ مےٚ چھُ أکِس جایہِ وٕچھمُت، سُہ تہِ پوٚک سون زنٛگن پٮ۪ٹھ پتہٕ۔ تٔمِس دوٚپ یہِ کہِ، تٔمۍ دوٚپ، مےٚ چھُ أنٛدرٕ ٹَو گژھان۔ یہِ پیٖر سُنٛد جراثیم کیٛازِ تَرِ نہٕ أمِس تیٚلہِ یہِ؟ أمِس تہِ گژھِ یُتھ جراثیم، یہِ گژھِ أمِس ہو بہو یی گژھُن۔ اَتہِ چھِ قصبات وصبات یِم پٮ۪وان ؤسِتھ پَتہٕ۔ اَتہِ چھُ یِتھ پٲٹھۍ دٔلیٖل، یَتھ صوٗرتَس پٮ۪ٹھ اِنسان رُکہِ، أتی چھُ خۄدا۔ بَٹہٕ اوس أتھۍ پٮ۪ٹھ رُکِتھ۔ اگر طٲلب رُکہِ اَتھ پٮ۪ٹھ، توہل چھُ اشرف المخلوقات، أمِس کیٛازِ نیرِ نہٕ اَمہِ منٛز؟ مگر یہِ اگر نہٕ یہِ رُکیو، اگر أمِس ذہنَس منٛز باقٕے خیالات روٗدۍ، ٹھیٖک۔ اگر یہِ نفیَس منٛز روٗد، أمِس ما گژھِ؟ بِلکُل۔ پتہٕ کیٛاہ خلق پیٖرس کلس؟ گنجو دستار تٔمۍ خلافت کس حضرت صدیق اکبرس، سُہ گوٚو مشورن منٛز، اصحابین مشورن منٛز۔ توٚر نا؟ ہُمۍ سٕنٛز ولادت، تٔمِس آو تورے۔ تٔمِس آو جبریٖل أمیٖن، تٔمِس گٔنٛڈیوس دستار۔ دوٚپنکھ، دیٖن گوٚو وۄنۍ اینڈ۔ یوٗتاہ کیٛاہ اوس حضرت شاہ ولایتس منٛز کہِ تٔمِس آیہِ اورے دِنہٕ حض؟ آ، رسول کریم صلی اللہ علیہ وسلم فرموو، بہٕ چھُس علمُک سمندر، اَمیُک دروازٕ چھُ حضرت علی۔ چشم۔ یِم چشم حض۔ تیٚلہِ چھُ اَپٲری اَژُن اَندَر اَتھ کلاسَس منٛز۔ اچھا۔ یہِ گوٚو حضرت عمر۔ یہِ گوٚو حضرت صدیق۔ یہِ گوٚو حضرت عثمان۔ تیٚلہِ چھُس اَپٲری اَژُن، علی کِنۍ دروازٕ منٛز چھُس اَپٲری اَژُن اَندَر اَتھ منٛز۔ صحیح۔ أتھۍ منٛز چھُ میلٮ۪س رسوٗلِ کریم۔ اگر نہٕ اَتھ مراقبس منٛز پَرو کینٛہہ، تَتہِ پَرُن وَرُن گوٚژھ، اَتھ چھُنہٕ، یہِ چھُنہٕ، ژٕ کر لا الہ الا اللہ، لا الہ الا اللہ، گیل تُلو نَکھَس، سُے گوٚو کلمہٕ، کر لا الہ۔ مراقب گوٚو، ژٕ وَس سنہِ سوٚدرَس سیوٚد۔ محیط کیٛاہ؟ محیط کیٛاہ زانہِ ہُن؟ سہل چھا معنی بوزُن تہِ بوزان گژھُن۔ راز ویرِ منٛز گژھُن۔ اہن حض۔ تحقیق کَرُن، یہِ چھُ کَتہِ؟ سلسلہ وارثیَس منٛز کُس چھُ ساروی کھۄتہٕ افضل مراقب؟ تحقیق، محبت، سونٛچ، عشق۔ از درگر ووٚنُم، یہِ ہسا بنٛدٕ برونٛٹھ گۄڈٕ موٗد پانہٕ مولا۔ بنٛدٕ برونٛٹھ گۄڈٕ موٗد پانہٕ مولا۔ یہِ چھُ داغ صٲبن ووٚنمُت۔ کس دِ حساب تی کر صلاح۔ یہِ چھُنہٕ، بہٕ وَنے ژےٚ اکھ چیٖز دٔلیٖل۔ بہٕ ژاس اندر وجوٗدس، مےٚ تھپھ دِژ موجوٗدس۔ یہِ چھُ ہُتھ پٮ۪ٹھ چٲنِس۔ صوٗرت پرستی، بُت پرستی، یہِ چھُ گۄناہ۔ یہِ یُس طریٖقت چھُ، اتھ منٛز چھُ شرک ختم گژھان۔ شریعتس منٛز چھُس بہٕ واریاہن جاین وٕچھان یِمن شرک گژھان۔ طریٖقتس منٛز، یَتھ منٛز چھُ کُنیر، اتھ منٛز چھُنہٕ شرک۔ أسۍ نِمو مثال، یہِ ساز چھُ، رباب چھُ تتھ ونان، اتھ چھِ آسان ستھ سُر۔ کٔژ سُر چھِ؟ بِلکُل۔ ییٚمہِ ساتہٕ یہِ اتھ پٮ۪ٹھ چھُ کلام کھالان، گٮ۪وان چھُ، مگر گۄڈٕ چھُ اتھ یہِ ٹایٹ یِم سُر شیران۔ اہن حض۔ شیران چھُس، سارے گامہ پاے۔ ییٚمہِ ساتہٕ یہِ شیران چھُ، فِٹ چھُ گژھان ییٚمہِ ساتہٕ سُر۔ اگر اَمہِ منٛز کانٛہہ لوٗز روزِ، یہِ دِیہِ، یہِ ہسا یہِ کھۄکھر آواز، بے سُر آواز دِیہِ۔ یہِ چھُ اتھ سُرس پٮ۪ٹھ بناوان۔ بِلکُل۔ اَمہِ پتہٕ چھِ اتھ کران کٲم، پتہٕ چھُ اتھ یِتھ پٲٹھۍ دِیہِ، اتھ چھُ وزان بم۔ پتہٕ چھُ وزان اتھ بم۔ پتہٕ اگر اتھ ہورٕ یورٕ دِیہِ، یِتھ پٲٹھۍ زیٖر، اتھ چھِ زیٖر یورٕ وزان، تتھ چھِ زیٖر ونان تِم، یورٕ چھُ بم وزان۔ چھُس نا؟ یِم ستھ سُر گژھن یِم۔ باب کار چھِ ونان، ستوے زنم چھِ مےٚ نِش۔ باب کار ونان، أکسٕے لحظس چھُ دیٖدار بنان۔ أکِس لحظس چھُ دیٖدار۔ ستوے زنم چھِ مےٚ نِش۔ یہِ چھُنہٕ ستھ زنم وٕچھ حض عرض ونان۔ یہِ چھا یُس یہِ دیٖدار بنان چھُ، یہِ چھا کھسنس تہٕ وسنس منٛز بنان؟ یہِ چھا اکھ ژیوٗہ اتھ منٛز آسان؟ دوٚپ رحیٖم صٲب سوپورس طٲلبٕے، دوٚپنس، 27 ؤری حض گٔمٕتۍ حض یہِ پکان۔ اہن حض۔ تہٕ مےٚ ووٚن تَس یہِ، تٔمۍ ووٚننس اورٕ، دوٚپنس، رحیٖمس پیٖر حض چھِ آہُلنگ، تَس نا روٗدمُت نیاز تنگ، نتہٕ چھا ویٖرن آسان ٹنگ۔ اچھا۔ پتہٕ ووٚننس، دوٚپنس، کتھ اگر ونے تہِ وتھ چھے ٹیٚنگہِ تٔلی۔ کیٛاہ؟ پتہٕ دوٚپنس، ہے، مچاو حض مےٚ مس۔ دوٚپنس، پٮ۪کھے پایس تیُتُے چھُے بس۔ اگر پایس پٮ۪کھ تیُتُے چھُے بس۔ تتٮ۪تھ چھُ بٲطِن چشم گژھان پتہٕ۔ سُہ تہِ چھا مراقبٕچ جاے؟ سُہ چھُ مراقبٕے سۭتۍ تہِ گژھان تتٮ۪تھ۔ سُہ چھا تتٮ۪تھ مراقبٕچ جاے؟ تتٮ۪تھ چھُس پتہٕ ہُہ بہٕ، تتٮ۪تھ چھُس نہٕ تحقیٖق پتہٕ کینٛہہ۔ دپان، یس یار دیٖدن تس کیٛاہ چھُ پرنُے، تس وَن سجدے کرنُے کیٛاہ چھُ۔ پتہٕ چھُ أمِس گژھان وصل ییٚلہِ گوٚو نا، وصل ییٚلہِ گوٚو، ییٚلہِ قطرٕ رلیو، بہٕ وَنے ژےٚ، قطرٕ رلیو دٔریاوَس سۭتۍ، کیٛاہ بَنیو؟ دٔریاو۔ دٔریاو رلیو ہُتھ سۭتۍ، بَنیو سمندر۔ پَتہٕ ہٮ۪کو نہٕ اَتھ قطرٕ ؤنِتھ کِہیٖنۍ۔ أسۍ کَرو اَکھ چیٖز، تُہۍ چھِو پَنٕنۍ شٲعری تہِ چھو تۄہہِ واریاہ کینٛہہ کٔرمٕژ حض، تہٕ وٕچھنہٕ کِنۍ وٕچھ مےٚ واریاہ، وٕنہِ چھُنہٕ تۄہہِ کِتٲبی شکل تہِ اَتھ کینٛہہ خاص دِژمٕژ کینٛہہ، لۄکٹُے وۄکٹُے چھُکھ کوٚرمُت۔ مگر فی الحال بوزو أسۍ تُہنٛدِ دانہِ مُبارکہٕ سۭتۍ پنٕنۍ غزلہٕ اکھ، تَمہِ پتہٕ کرو أسۍ کتھ باتُک سلسلہٕ تھاوو جٲری۔ بِلکُل۔ تہٕ بسم اللہ الرحمن الرحیم۔ با رہبر چھُے فخر الفنا۔ با رہبر چھُے۔ با رہبر چھُ فخر الفنا، بے رہبرس طمع سما۔ عشقہٕ مٔتۍ آسان لا طمع۔ بے رہبرس طمع سما۔ کل من علیہا سٲرسٕے فان۔ کعبہٕ مسجد تہٕ فرقان۔ واہ۔ عقبیٰ دُنیا تتہِ نو جمع۔ بے رہبرس چھُ طمع سما۔ 1,24,000 نبی مرسل۔ 18,000 عالم نبی مرسل۔ فان گوٚو بنٛدٕ ہٮ۪تھ مولا۔ بے رہبرس چھُ طمع سما۔ فان ہٮ۪تھ۔ فان گوٚو بنٛدٕ ہٮ۪تھ مولا۔ فان گوٚو بنٛدٕ۔ گوٚو بنٛدٕ ہٮ۪تھ مولا۔ اچھا۔ بے رہبرس چھُ طمع سما۔ شریعت طریٖقت تور ؤسۍ پیوم۔ حقیٖقت معرفت تتہِ گُم گوم۔ تمہِ جایہِ ؤسۍ پیوٚو فنو فلا۔ بے رہبرس چھُ طمع سما۔ بقا گۄڈٕ مےٚ نٲلۍ ترٛووُم۔ خۄدِ خۄد مولا تتہِ رووُم۔ خۄدِ خۄد۔ خۄدِ خۄد مولا تتہِ رووُم۔ لا مکان تمہِ جایہِ کتہِ جمع؟ واہ، واہ۔ بے رہبرس چھُ طمع سما۔ رام سیٖتا بیٚیہِ ژور یار۔ شام گٹہِ سدرۃ المنتہیٰ ترٛاو۔ راونس رٲیِتھ بیٚیہِ راے کیٛاہ؟ بے رہبرس طمع سما۔ ذِکر و فِکر و فرض دٲیِم، داے وَن تہٕ اَتھ کیٛاہ تھایہِ قٲیِم؟ ذِکر و فِکر و فرض دٲیِم، داے وَن تہٕ اَتھ کیٛاہ تھایہِ قٲیِم؟ عاشق معشوق دۄشوَے فنا، بے رہبرس طمع سما۔ رنگِ ظلمات، ارض و سماوات، یارن سوٗز نہ یارس ساتھ۔ واہ۔ معراج کٔرِتھ پتہٕ روٗد ما، بے رہبرس طمع سما۔ گۄڈٕ ییٚلہِ بوزُن تگہِ بوزکس، دوٚدمُت کتہِ زانٛہہ دزِ دوزکس۔ بیٚیہِ اَکہِ لَٹہِ ؤنۍتو۔ گۄڈٕ ییٚلہِ بوزُن تگہِ بوزکس، دوٚدمُت کتہِ زانٛہہ دزِ دوزکس۔ گۄڈٕ دوٚد پونٛپُر، پتہٕ دوٚد شمع۔ واہ۔ بے رہبرس طمع سما۔ فناے فنا، فنا جام نٲلۍ، پیش کر حمزن فنٕچ ڈٲلۍ۔ فناے فنا، فنا جام نٲلۍ، پیش کر حمزن فنٕچ ڈٲلۍ۔ داغ دِلدارس اَمہِ کُے زۄنا، بے رہبرس طمع سما۔ ییٚمہِ پتہٕ بوزو ماشاء اللہ بڑٕ میٖٹھ تہٕ مٔدٕر کلام چھُ، یتھ منٛز کرو تۄہہِ کتھ اکھ حض، سدرۃ المنتہیٰ۔ یہِ چھِ خاص کتھ کہِ شامہٕ گٹہِ۔ شامہٕ گٹہِ، یہِ وٲژ بیٚیہِ میڈِٹیشنٕچ کتھ حض۔ بیٚیہِ ووت یہِ مراقبٕچ کتھ حض۔